1400 ؤرین منٛز چھُوا بوٗزمُت تۄہہِ زانٛہہ کُنہِ جایہِ؟ وُچھمُت چھُوا کُنہِ جایہِ؟ یِہوٚے شخص چھُ نوٚٹ کھالان پیغمبر سٕنٛدِس ممبرس پٮ۪ٹھ۔ یا سبحان اللہ۔ یِہوٚے چھُ سارن کھالان عظمت وٲلِس ممبرس پٮ۪ٹھ۔ مگر یُس شخص قرآن مجید پران پران ڈوٚل، أمِس یِیَن زانٛہہ وَتھ۔ یِہوٚے کیٛاہ سمجھ؟ یہِ اعوذ باللہ کتٮ۪ن ہیٚچھنٲے اللہ تعالیٰ؟ ییٚلہِ قرآن پران۔ یِمن حالاتن ہُنٛد وٕنکیٚن أسۍ مُقابلہٕ کران چھِ، قباحت۔ اکھ شخص، یہِ چھنہٕ مسلکن ہٕنٛز جنگ، یہِ چھنہٕ فکرن ہٕنٛز جنگ، یہِ نہٕ اُمتن 1400 ؤرین وُچھمُت۔ یِہوٚے شخص چھُ نوٚٹ کھالان پیغمبر سٕنٛدِس ممبرس پٮ۪ٹھ۔ یا سبحان اللہ۔ یِہوٚے چھُ سارن کھالان عظمت وٲلِس ممبرس پٮ۪ٹھ۔ 1400 ؤرین منٛز چھُوا بوٗزمُت تۄہہِ زانٛہہ کُنہِ جایہِ؟ وُچھمُت چھُوا کُنہِ جایہِ؟ اور عجیب کتھ چھےٚ، ییٚلہِ یہِ اتھ قباحتس، اتھ ذلالتس استدلال کران چھُ، یہِ چھُ قرآن مجید کوٹ کران۔ استغفر اللہ۔ یہِ کٔمۍ ڈول وۄنۍ؟ کتٮ۪ن ڈول یہِ وۄنۍ؟ رۄب بیان فرماوان، یا رسول اللہ، یہِ چھُ اُمتس تہِ سبق، پیغمبرس۔ فَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ ییٚلہِ قرآن پرکھ یا رسول اللہ، تلاوت قرآن برونٛٹھ ٲسۍ پران اعوذ باللہ، رۄب بہٕ چھُسے پناہ منٛگان، بہٕ چھُس کمزور، ژٕ چھُکھ طاقت وول۔ مگر کائناتس اندر چھُ ساروی کھۄتہٕ بوٚڑ دشمن مےٚ شیطان۔ یہِ گوٚژھ مےٚ قرآن پران پران تہِ وتھ ڈالُن۔ یا سبحان اللہ۔ آیہِ کلمُک رشتہٕ آسہِ تۄہہِ سمجھ آمُت؟ اعوذ باللہ۔ یہِ کرِ قرآن کوٹ۔ ساسہٕ بٔدِ صحابہٕ، یِمن رۄب ونان رضی اللہ عنہ، یا رسول اللہ، یِمن پننٮ۪ن صحابن ووٚن میون اعلان، رضی اللہ عنہم ورضوا عنہ، یِمن گوسے بہٕ رٲضۍ، یِم گٔے مےٚ رٲضۍ، یا سبحان۔ أکۍ صحابین چھا نوٚٹ کھولمُت؟ یا سبحان۔ أکۍ صحابین چھا ساسہٕ بٔدیو صحابو منٛز قرآن مجیدس یہِ تصحیح کٔرمٕژ زِ آز 1400 ؤرۍ گژھان؟ یہِ نہ چھےٚ مسلکن ہٕنٛز جنگ۔ یا چھُکھ ایٖمانٕچ عظمت أزکِس جوانس دِلہٕ منٛز کھینچان۔ سازٕ سروٗرس کُن چھُ تٔمۍ سُنٛد دِل نِوان۔ یہِ چھُ خطرناک گۄناہ۔ یہِ چھُنہٕ انفرادی گۄناہ۔ اتھ گۄناہس اندر ہٮ۪کن ساسہٕ بٔدۍ مسلمان ملوث گٔژھِتھ۔ ہتہٕ بٔدۍ ائمہ چھِ گُزریمٕتۍ۔ لہو الحدیث چھُ قرآن مجیدن استعمال کوٚرمُت، لہو الحدیث۔ اتھ لہو الحدیثس چھُ تصریح کران حضرت عبداللہ بن مسعود رضی اللہ عنہ۔ فرماوان عبداللہ بن مسعود، یہِ لہو الحدیث کیٛاہ چھُ قرآنن ووٚنمُت؟ دوٚپُس، یہِ گوٚو میوٗزک، یِم استعمال آلات تتھ منٛز گژھان آسان۔ یا سبحان اللہ۔ وٕچھِو کتہِ صحابی رسول صلی اللہ علیہ وسلم، ییٚمۍ قرآن مجیدُک تفسیٖر اوس بذات خود پیغمبرس نِش صلی اللہ۔ صحیح کتھ چھےٚ نا؟ اتھ ما چھُ مزٕ کِہیٖنۍ؟ یہِ ما چھُ تابعیٖنن ہُنٛد موقع؟ صحابہٕ۔ عبداللہ بن مسعود اوس فرماوان کہ قرآن مجیدس اندر یِم تہِ آیات، سٲری صحابہٕ سب چھُ زانان کہ عبداللہ بن مسعودس چھِ خبر کُس آیہ کریم کمہِ ساتہٕ نٲزِل گوٚو، کُس آیہ کریم کٔمۍ سٕنٛدِس حقس اندر نٲزِل گوٚو۔ اعوذ باللہ، رۄب أتھۍ تہِ چھِ پگاہ خانیار چتھ مسجد منٛز۔ ییٚلہِ انسانس قرآن مجید پران پران وتھ ڈلہِ، یہِ پھیرِ نہٕ واپس۔ عظمت قرآن چھُ بوٗزمُت۔ یہِ ماسہٕ کِتھ پٲٹھۍ کرِ اتھ قباحتس قبوٗل؟ کہِ شخص کھسہِ ممبرس پٮ۪ٹھ خالد سارن تہٕ لوٚٹ یِہوٚے وایہِ۔ 1400 ؤرین منٛز چھُنہ کانٛہہ عٲلِم یہِ دُنیاہس منٛز درٛامُت، ییٚمِس یہِ قرآن سمجھ آیو؟ ساسہٕ بَدٮ۪ن صحابن آو نہٕ یہِ قرآن تیٚلہِ سمجھ کینٛہہ۔ محدثین، مفسرین قرآن، فقہاء عظام، مجتہدین، امام ابو حنیفہ رحمۃ اللہ، شافعی رحمۃ اللہ علیہ، احمد بن حنبل رحمۃ اللہ علیہ، ان کو قرآن سمجھ میں نہیں آیا تھا۔ تیٚلہِ چھُ یہِ ساسہٕ بَدٮ۪ن علماہن ییٚمہِ اُمت کٮ۪ن اکھ الزام۔ کٔشیٖرِ منٛز چھُ اکھ شخص، ییٚمۍ نہٕ کُنہِ جایہِ قرآن درسن پوٚرمُت چھُ، مگر صحابہ تۄہہِ تہِ نہ آو نہٕ قرآنِ مجیٖد سمجھ، امامو تۄہہِ تہِ نہ آو نہٕ قرآنِ مجیٖد سمجھ۔ ساسہٕ بَدیو محدثیٖنو، مفسریٖنو تۄہہِ نہ آو نہٕ قرآنِ مجیٖد۔ یہِ چھَنہ تیٚلہِ کَتھ؟ صحابہ منٛز چھُ ساروی کھۄتہٕ بوٚڑ مفسر قرآن، ییٚمِس پانہٕ تفسیٖرِ قرآنُک دعا چھُ کوٚرمُت محمد رسول اللہ۔ اللہم، اللہم فقہہ فی الدین، عبداللہ بن عباس۔ یا اللہ، دعا چھُ پیغمبر کران صلی اللہ، اللہم فقہہ فی الدین، ییٚمِس میٲنِس عبداللہ بن عباسس کر دیٖنٕچ فہم عطا۔ وعلمہ التأویل، بیٚیہِ کٔرزٮ۪س قرآنِ مجیدُک علمِ تفسیر عطا۔ أمِس عبداللہ بن عباسس تہِ آو نا یہِ آیہِ کریم سمجھ، ییٚتٮ۪ن یہِ سارن کھسان چھِ ممبرس، یا سبحان اللہ۔ یہِ چھا ساسہٕ بَدٮ۪ن صحابن الزام تیٚلہِ؟